ناظریٖن، تۄہہِ چھو سارنٕے پتہ، یَوٕ گوٚو معصوٗم بچہٕ اکھ دۄبجن آبس، حنظلہ، یُس روزان چھُ ٹِکِن بٹپوٗر پُلواماہس اندر۔ یِہنٛز فیملی ٲس اَسہِ کران وُنیُک تام کال۔ یِہنٛز فیملی ہُنٛد چھُ ونُن، پگاہ چھُ حنظلہ صٲبس ژوٗرِم دۄہ۔ مستوٗراتن چھُ گُزٲرِش یِوان کرنہٕ، یِم اور تعزیتس چھِ گژھان، مٮ۪وٕ مسا نِیِو ٹوٹل اور کِہیٖنۍ۔ پگاہ یُس ژوٗرمِس پٮ۪ٹھ اور گژھِ تعزیتس، خصوٗصاً مستوٗرات یِم گژھان چھِ، یا تِمن چھُ گُزٲرِش یِوان کرنہٕ، مٮ۪وٕ نیٖزیو نہٕ ٹوٹل تہِ کِہیٖنۍ، ٹوٹل چھُنہٕ یِمن اَنُن کِہیٖنۍ۔ یہِ چھُ فیملی ہُنٛد وَنُن۔ باقٕے ییٚمِس تعزیتس گژھُن آسہِ، سُہ ہیٚکہِ اَصٕل پٲٹھۍ گٔژھِتھ، کانٛہہ رُکاوٹ چھَنہٕ۔ البتہ یُس معصوٗم بچہٕ آبس گوٚو، یِہِنٛدۍ گرِکۍ ٲسۍ اَسہِ کال کران۔ یہِ ویٖڈیو کٔرۍزیو شیئر، لُکن تام واتنٲیزیو یہِ آواز، سۄ گٔے تُہٕنٛز مہربٲنی۔ کیٛازِ پگاہ چھِ أمِس معصوٗم بچس ژوٗرِم دۄہ۔ اللہ تعالیٰ کٔرِن أمِس جنت الفردوس عطا، قبرِ ہُنٛد منظر کٔرنس سہل تہٕ آسان۔ فیملی کٔرنس اللہ تعالیٰ صبر و جمیل عطا۔ یِہٕنٛز گرٕکۍ ٲسۍ کران رِکویسٹ، پگاہ چھُ أمِس ژوٗرِم دۄہ، سون گرٕ نہ آسہِ انہِ نہٕ مٮ۪وٕ کٕہٕنۍ تہِ۔ یہِ چھُ اِمپاٹنٹ۔ لایِو کٔرۍزیو شیئر، شیئر ونہٕ ہا نہٕ بہٕ کینٛہہ، کیٛازِ یہِ چھُ میسیج لُکن تام چھُ واتناوٕنۍ۔ پگاہ چھُ أمِس ژوٗرِم دۄہ، أمِس معصوٗم بچس۔ البتہ یِم چھِ بیٚیہِ تہِ کران رِکویسٹ، یِمو چھُ پننہِ آیہِ تہِ کینٛہہ ووٚنمُت تہِ اورٕ یورٕ تہِ۔ البتہ وۄنۍ یُس پگاہ اور گژھِ تعزیتس، مٮ۪وٕ نیٖزیو نہٕ ٹوٹل اور کٕہٕنۍ۔ ٹوٹل نیٖزیو نہٕ کٕہٕنۍ تہِ مٮ۪وٕ اور، یہِ چھُ فیملی ہُنٛد وَنُن۔ ییٚمِس تعزیتس یُن آسہِ، سُہ یِیِن۔ البتہ مٮ۪وٕ أنۍزیو نہٕ یور کِہیٖنۍ۔ البتہ یہِ چھِ یِہوٚے آواز۔ بیٚیہِ کٔرۍزیو یوٗتاہ تۄہہِ تَگوٕ، تیوٗتاہ کٔرۍزیو أمِس معصوٗم بچہٕ سٕنٛدِ خٲطرٕ دُعا۔ یوٗتاہ ہیٚکِو، تیوٗتاہ کٔرۍزیو دُعا أمِس معصوٗم بچہٕ سٕنٛدِ خٲطرٕ۔ بیٚیہِ تہِ وَنہٕ بہٕ اَکہِ لَٹہِ، دۄبجن شوپینَس اندر یَوٕ اَکھ معصوٗم بچہٕ اکھ آبس گوٚو، ییٚمہِ سُنٛد ناو چھُ حنظلہ۔ حنظلہ یُس روزان چھُ بٹپورہ ٹِکِن، ٹِکِن بٹپورہ پُلواماہس اندر۔ فیملی چھِ رِکویسٹ کران، یور أنۍزیو نہٕ مٮ۪وٕ کِہیٖنۍ، پگاہ چھُ أمِس ژوٗرِم دۄہ۔ مگر اِنسٲنیت ناتھ چھُسو بہٕ تۄہہِ وَنان، اِنسٲنیت ناتھ ویٖڈیو کٔرۍزیو شیئر، لُکن تام واتنٲیِو کالے یہِ میسیج، کیٛازِ یہِ چھِ اِمپاٹنٹ۔ پگاہ چھُ أمِس ژوٗرِم دۄہ، أمِس معصوٗم بچس۔ یوٗتاہ تۄہہِ گوٚو دۄیہِ خٲر کٔرۍزیو، یوٗتاہ تۄہہِ گوٚو تیوٗت کٔرۍزیو دُعا أمِس معصوٗم بچہٕ سٕنٛدِ حقس منٛز۔ البتہ یُس ییٚتہِ پٮ۪ٹھ یِیہِ، چاہے سُہ پُلوامہ پٮ۪ٹھ چھُ، شوپین پٮ۪ٹھ چھُ، کۄلگام پٮ۪ٹھ چھُ، کُنہِ تہِ ڈِسٹرکٹ پٮ۪ٹھ یِیہِ یور پگاہ تعزیتس، مٮ۪وٕ أنۍزیو نہٕ ٹوٹل تہِ کِہیٖنۍ۔ یِہٕنٛز فیملی ٲس کران رِکویسٹ، خصوٗصی کٔرۍزیو أہٕنٛدِ خٲطرٕ دُعایہِ مغفرت، خصوٗصی کٔرۍزیو أہٕنٛدِ دُعایہِ خٲطرٕ مغفرت۔ بیٚیہِ چھِ أہٕنٛز مدرِ ہٕنٛز چھِ رِکویسٹ، یور أنۍزیو نہٕ کِہیٖنۍ۔ بہٕ چھُس بار بار یہِ کَتھ دۄہراوان، کیٛازِ یہِ چھِ میسیج أتھۍ پٮ۪ٹھٕے، تَوَے چھُس بہٕ بار بار یہِ کَتھ وَنان۔ بیٚیہِ چھِ یہِ تہِ رِکویسٹ، یِمو أمِس معصوٗم بچہٕ سٕنٛدۍ فوٹوگراف چھِ کھٲلمٕتۍ، یِمو أہٕنٛزِ مدرِ ہٕنٛدۍ فوٹوگراف چھِ کھٲلمٕتۍ، یِم چھِ یہِ تہِ کران رِکویسٹ، تِم کٔرِو سا تُہۍ ڈِلیٖٹ۔ یِمو ووٚن راتھ تہِ تہٕ یِمو ووٚن آز تہِ۔ دوٚپُکھ، ہتہٕ حظ پننہِ سوشل میٖڈیا تھرٛوٗ دِیِو میسیج، یہِ لُکن ؤنِو، یِمو فوٹوگراف کھٲلمٕتۍ چھِ أمِس بچہٕ سٕنٛدۍ یا أہٕنٛدِ مدرِ ہٕنٛدۍ، تِم کٔرِو سا ڈِلیٖٹ۔ سۄ گٔے مہربٲنی۔ یہِ ٲس فیملی اَسہِ وُنیُک تام وَنان۔ أمِس معصوٗمس چھُ پگاہ ژوٗرِم دۄہ۔ ویٖڈیو کٔرۍزیو شیئر، یہِ چھِ اِمپاٹنٹ ویٖڈیو، لُکن تام چھُ ضروٗری واتناوُن یہِ۔ سۄ گٔے مہربٲنی اگر تُہۍ، بیٚیہِ تہِ وَنہٕ بہٕ، یُس شیئر کرِ، لُکن تام گژھِ یہِ آواز واتٕنۍ۔ تٔمِس نفرس چھُس بہٕ وَنان، ییٚمہِ أہٕنٛدِ مدرِ ہُنٛد ویٖڈیو کوٚڑ، ییٚمہِ أہٕنٛدِ مدرِ ہُنٛد فوٹو کوٚڑ، رِکویسٹ چھِ یِہوٚے، سُہ کر ژٕ فوری طور ڈِلیٖٹ۔ فوری طور، یَتھ منٛز اگر بہٕ کَتھ کَرٕ، پُلوامہ پُلیٖسَن یِمو تہِ چھِ اَکھ ایڈوایز، یِم کٔرِو سا ڈِلیٖٹ، أمِس چھُ ماینر بَچہٕ، یِم کٔرِو سا ڈِلیٖٹ، مدرِ ہُنٛد ویٖڈیو کٔرِو ڈِلیٖٹ، یِم کٔرِو سا فوری طور، یِم کٔرِو سا یہِ ہٹٲیِو سا پننہِ سوشل میٖڈیا تھرٛوٗ۔ یِمو خصوٗصاً أہٕنٛزِ مدرِ ہٕنٛدۍ یِم ویٖڈیوز اپلوڈ چھِ کٔرمٕتۍ، یۄس یَوٕ دۄبجن آیہِ، ییٚلہِ تٔمِس بچہٕ آبس منٛز گوٚو، تہٕ أسۍ کرو یِہوٚے دُعا، رب العالمیٖن کٔرِن تٔمِس معصوٗم بچس جنت الفردوس عطا، قبرِ ہُنٛد منظر کٔرنس سہل تہٕ آسان، فیملی کٔرنس صبر و جمیل عطا۔ بیٚیہِ چھِ رِکویسٹ، بہٕ چھُس بار بار یہِ کَتھ دۄہراوان، پگاہ چھِ أمِس معصوٗم بچس ژوٗرِم دۄہ۔ لایِو یِمہٕ ہا نہٕ بہٕ کینٛہہ اَتھ پٮ۪ٹھ، البتہ اَسہِ آیہِ کال، راتھ تہِ آیہِ کال، آز تہِ آیہِ کال، نَتہٕ تُجو کَرٕ ہا نہٕ اَتھ پٮ۪ٹھ وٕنکیٚس ویٖڈیو کِہیٖنۍ، مگر مجبوٗری چھِ، فیملی دوٚپُکھ، نہ حظ، یہِ چھِ میسیج دِنۍ لُکَن۔ راتھ تہِ کوٚرُکھ فون، وٕنکیٚس تہِ کوٚرُکھ فون۔ پگاہ چھِ أمِس موسوٗم بچس ژوٗرِم دۄہ۔ مٮ۪وٕ نی نہٕ اور کٕہٕنۍ۔ پگاہ ییٚمِس تعزیتس یُن آسہِ، سُہ ہیٚکہِ یِتھ۔ کانٛہہ مٮ۪وٕ یی نہٕ، کانٛہہ آیٹم یی نہٕ اور اننہٕ کِہیٖنۍ۔ فیملی ہٕنٛز چھِ یہِ گُزٲرِش، خصوٗصاً چھِ یہِ فیملی ہٕنٛز گُزٲرِش۔ رِکویسٹ چھُسو بہٕ تۄہہِ پانہٕ تہِ کران۔ باقٕے نتہٕ کرٕ ہا نہٕ بہٕ لایِو کِہیٖنۍ، البتہ وٕنکیٚس پیوٚو امہِ موٗجوٗب لایِو کرُن۔ پگاہ چھُ موسوٗم بچس ژوٗرِم دۄہ، یوٗتاہ ہیٚکوٕ تیوٗتاہ کٔرۍزیو أہٕنٛدِس حقس منٛز دُعا۔ باقٕے اللہ تعالیٰ کٔرِن سارنٕے حفاظت، ہر کٲنٛسہِ، تُہنٛدٮ۪ن بچن تہِ کٔرِن حفاظت، سانٮ۪ن تہِ کٔرِن حفاظت، ہر کٲنٛسہِ پننٮ۪ن دُعاہن منٛز تھٲیزیو یاد، خصوٗصی کٔرۍزیو أمِس موسوٗم بچہٕ سٕنٛدِ خٲطرٕ دُعایہِ مغفرت کٔرۍزیو أمِس موسوٗم بچہٕ سٕنٛدِ خٲطرٕ۔ ضروٗری کٔرۍزیو یہِ ویٖڈیو شیئر، أکِس بیٚیِس تام واتنٲیزیو یہِ آواز، تاکہِ تِم یِم لُکھ بوزن یہِ آواز، ییٚمہِ لایِوُک مُدعا کیٛاہ چھُ، مقصد کیٛاہ چھُ۔ دِیِو اجازت مےٚ تہٕ میٲنِس کیمرا پرسنس۔ السلام علیکم ورحمۃ۔ ساؤتھ کشمیر ایکسپریس پلوامہ سے عاقب نذیر ڈار۔ ناظرین، تۄہہِ چھو سارنٕے پتہ، یَوٕ گوٚو موسوٗم بچہٕ اکھ دۄبجن آبس، حنظلہ۔